یہِ رِشتہٕ چھُ وۄنۍ تۄہہِ تہٕ مےٚ ونان، بہٕ ہسا چھُسو رۄب سٕنٛدِس عرشس اویزان۔ کتھ؟ رۄب سٕنٛدِس عرشس اویزان۔ بہٕ چھُسو تتے پٮ۪ٹھ ناد لایان، کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس، لڑکس تہٕ لڑکی۔ بہٕ چھُسو ونان، من وصلنی وصلہ اللہ ومن قطعنی قطعہ اللہ۔ اے رشتہٕ جوڑن والیو، یُس رشتہٕ جوڑِ، تٔمِس جُڑِ وٕ پننِس رحمتس منٛز پروردگار۔ یُس رشتہٕ ژٹن وول بنہِ، تٔمِس ژٹہِ وٕ پننہِ رحمت نِش پروردگار۔ رشتس منٛز بٔنۍزیو ژوٚک مُدُر برداشت۔ کٲشُر لفظ ووٚن مےٚ، ژوٚک مُدُر کٔرۍزیو برداشت۔ چاہے بچی گژھِ وۄتھنس منٛز، بیہنس منٛز، چاہے لڑکس گژھِ وۄتھنس تہٕ بیہنس منٛز کُنہِ ساتہٕ اپ ڈاوُن، نشیب و فراز، أکِس اکھ بٔنۍزیو پردٕ کرن وٲلۍ، أکِس اکھ بٔنۍزیو پیار و محبتٕکۍ لمحات دِنہٕ وٲلۍ، أکِس اکھ بٔنۍزیو خیر خواہی ہُنٛد کردار پیش کرن وٲلۍ، أکِس اکھ بٔنۍزیو رٕژرُک تہٕ امنُک کردار پیش کرن وٲلۍ۔ سُے مرد چھُ بہتر یُس مرد پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ، سۄے زٔنۍ چھو بہتر یۄس پننِس گرٕ وٲلِس سۭتۍ رُت آسہِ۔ ییٖژاہ رٕژ آسہٕ سانہِ ماجہِ، سون روحٲنی مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن ٲسۍ 12 نکاح۔ کٔژ نکاح؟ 11 آسہٕ آزاد، اکھ ٲس کنیز، تٔمِس اوس ناو ماریا قبطیہ رضی اللہ عنہا، ییٚمہِ سٕنٛدِ بطنِ مبارکہٕ ابراہیم رضی اللہ عنہ تولد سپُد۔ رسول اللہ صلی اللہ علیہ وسلمس ٲسۍ بیک وقت نو نکاح۔ کٔژ نکاح؟ نو نکاح۔ یۄس عصر نماز وُنۍ اسہِ پٔر، عصر نمازِ پتہٕ اوس نوونی سانٮ۪ن ماجن خبر گیری خٲطرٕ پنٕنۍ قدمِ مبارک تُلان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نوے ماجہِ کرن بیان، ییٚلہِ سٲنِس کمرس کُن ٲسۍ یِوان، اگر اسہِ امہِ دۄہ کمزوری آسہِ ہے، اسہِ آسہِ ہے نہٕ پننِس کمرس ہیوٚکمُت ڈُیِتھ، پانے اوس جاڑو تُلان محمد رسول اللہ صلی اللہ علیہ وسلم، پانے اوس جاڑو سۭتۍ صفٲیی کران سانٮ۪ن کمرن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلم ییٚلہِ وٕچھن کانٛہہ موج چھِ کمزور، أمۍ چھُنہٕ ہیوٚکمُت آز اوٹ مٲنٛڈِتھ کینٛہہ، پانے اوس اوٹ مانٛڈان تہٕ ژوٚٹ بناوان جناب نبی برحق صلی اللہ علیہ وسلم۔ اتھ سنتس پٮ۪ٹھ چھا اسہِ مردن عمل؟ چھا؟ اسہِ چھا عمل؟ أسۍ چھِ ونان، لقد کان لکم فی رسول اللہ اسوۃ حسنہ، یہِ چھِ أسۍ پران، مگر أسۍ چھا خاندارنہِ سادن پننِس گرس منٛز؟ سادن چھا؟ سادن چھا حظ؟ کیازِ؟ بُنیٲدی طور چھُنہٕ اَسہِ دیٖن توٚرمُت فِکرِ۔ أمۍ سٕے چھِ وٲر تہِ، أمۍ سٕے چھُ گُپُن تہِ، أمۍ سٕے چھِ بچہِ تہِ، أمۍ سٕے چھُ رنُن تہِ، أمۍ سٕے چھُ لِوُن تہِ، أمۍ سٕے چھُ ڈُوُن تہِ، أمۍ سٕے چھُ کالچن 10ن بستر تہِ ترٛاوُن۔ بہٕ خۄجہِ چھُسس بِہِتھ لبہِ سۭتۍ، پتہٕ اگر نوٗن آسہِ کم زیادٕ گوٚمُت، بہٕ چھُس آسمان والن زٔمیٖنس پٮ۪ٹھ، آسمان والن۔ یہِ مرد کوٚرکھا رُت بیان یُس گرِکٮ۪ن آسہِ زیادتی کران؟ یہِ کوٚرکھا رُت بیان؟ فرمووُکھ، اگر تۄہہِ بہتریٖن مرد آسہِ وُچھُن، سُہ کٔمِس سۭتۍ آسہِ رُت؟ دوستن سۭتۍ ہیٚکہِ کانٛہہ تہِ رُت ٲسِتھ، ہتا یارن سۭتۍ ہیٚکہِ کانٛہہ تہِ رُت ٲسِتھ، وۄپرن سۭتۍ ہیٚکہِ کانٛہہ تہِ رُت ٲسِتھ۔ فرمووُکھ، اگر تُہۍ مردٕ سٕنٛز دیٖندٲری چھو چیک کرٕنۍ، یہِ کتہِ کٔرِو؟ أمۍ سٕنٛزِ گرٕ واجنہِ پرٛژھزیو، دٔپزیوس، یہِ کیُتھ چھُ ژےٚ سۭتۍ؟ اگر گرٕ واجنہِ دوٚپ، یہِ چھُ مےٚ سۭتۍ رُت، اورٕ چھُ یِوان، وٕچھان چھُ گرس منٛز ما چھُ کانٛہہ چیٖز أمِس روٗدمُت کرنَے، مےٚ چھُ سادن، منٛزٕ چھُم لِونس سادن، منٛزٕ چھُم ڈُونس سادن، منٛزٕ چھُم رننس سادن۔ رسول اللہ صلی اللہ علیہ وسلم اوس نا گرِ پانے بانہٕ مانجان۔ عائشہ فرماوان رضی اللہ عنہا، گرس منٛز اوس گرچہِ کامہِ پانے کران کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، بٕے ٲسٕس 12و منٛز انہٕ ہرِش اکٲے۔ انہٕ ہرِش کۄس ٲس؟ عائشہ رضی اللہ۔ دپان، بہٕ ٲسٕس لۄکٹٕے، مےٚ ٲس نہٕ امہِ ساتہٕ اوٹ تگان مانٛڈُن، ژوٚٹ تگان بناوٕنۍ۔ بہٕ ٲسٕس ہٮ۪وان منٛزٕ اوٹ مانٛڈُن۔ ژھاوٕج ٲس یِوان، سۄ ٲس نِوان اوٹٕے چھکرٲیِتھ۔ تُہنٛزِ ماجہِ اوس اوٹ مانٛڈنَے پٮ۪وان آرام۔ اورٕ اوس تشریٖف انان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ ٲس آسان عائشہ آرامس منٛز، اوٹ اوس آسان۔ وۄنۍ کیٛاہ چھِ عقل ونان؟ اگر ژٕ تہٕ بہٕ آسہٕ ہاو، اگر ژٕ تہٕ بہٕ یِمو دُکان پٮ۪ٹھ، آفسہٕ پٮ۪ٹھ، باغہٕ پٮ۪ٹھ، پتہٕ اگر اتہِ آسہِ چاے بناونَے، ژٕ کیٛاہ کرِہس؟ اسلام آباد رٹنہ سا؟ ڈسٹرکٹ ہسپتال رٹنہ سا؟ اللہ تعالیٰ چھُ بہتر زانان رٹنہ سا۔ خبر سوُر چھا والٕنۍ، برزُل چھا والٕنۍ، کۭتیاہ تان پھٕٹرایس أزیُک مَرٕ، اللہ تعالیٰ چھُ بہتر۔ گرِ چھکھ بِہِتھ، چاے کتہِ چھے؟ ہتا بہٕ آسہٕ شُرٮ۪ن سۭتۍ آوُر، ہتا بہٕ آسہٕ صبح پٮ۪ٹھ أکسٕے زنٛگہِ پٮ۪ٹھ، مےٚ پیٚیہِ صفٲیی کرٕنۍ، از گوٚو چایہِ ژیر پہم، از گوٚو بتس ژیر پہم، مگر بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار۔ پتہٕ ٲسۍتن یہِ مرد ریش تہِ تھٲیِتھ، أمِس ٲسۍتن کلس پٮ۪ٹھ ٹوٗپۍ، یہِ ؤنۍتن اہل الحدیث پانس، حنفی پانس، شافعی پانس۔ اسلام چھُس دپان، دیندار چھُکھ نا؟ دیندار چھُکھ نا؟ تشریف چھُ انان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ چھُ آرام رضی اللہ عنہس۔ اوٹ چھُ مانڈنَے، ژوٚٹ چھِ دعوتٕچ ذمہٕ دٲری نکھٕ وٲلِتھ یِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ گنٹس چھِ واز پران، أنٛدرٕ چھِ تانن خبر لگان، أنٛدرٕ۔ ییٚلہِ وۄنۍ واز پرِ ہے مایکہِ بغٲر، مایِک ٲسا تمہِ ساتہٕ؟ ییٚلہِ وۄنۍ واز پرِ ہے گرٕ پتہٕ گرٕ، قریہ قریہ گٔژھِتھ محمد رسول اللہ صلی اللہ علیہ وسلم، تھکاوٹ کۭژاہ آسہِ؟ تھکاوٹ کۭژاہ آسہِ؟ اتہِ چھِ ژوٚٹ بناونَے، اوٹ مانڈنَے۔ عائشہ چھُ آرام رضی اللہ عنہس۔ عقل چھِ ونان وُزنٲے ہُنٛد، دٔپِہُس اوٹ مانڈ تہٕ ژوٚٹ بناو۔ مگر اخلاق مبارک چھُ ونان، مہ حض ترٛاوُس آرامس خلل۔ پننہِ دستِ مبارک اوٹ مانڈن تہٕ ژوٚٹ بناون محمد رسول اللہ۔ ییٚلہِ ژوٚٹ گژھن تیار، ادٕ کرن بیدار عائشہس، وۄتھ ژوٚٹ تھٲوٕے تیار سید المرسلین صلی اللہ علیہ وسلم۔ اوے پڑھا میں ابتدا سنتا، تیرے سجدوں نے دکھایا ہے کمال بندگی، ہے وقار آدمیت تیرا آئین وفا۔ انسانیت دیُتُتھ دوبارٕ مقام یا رسول اللہ۔ انسانس تٔرٕتھ انسانیت فکرِ یا رسول اللہ۔ ہے وقار آدمیت تیرا آئین وفا، تو نے زندہ کر دیا پھر دل میں احساس خودی۔ یُس یہِ مومُت، یُس یہِ مردٕ ضمیر اوس، یہِ کوٚر بیدار جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ خاندارنٮ۪ن سۭتۍ کٔرۍزیو حسنِ سلوک، مگر اُمت چو کوریو، تُہۍ تہِ تھٲیِو یاد، نیران نیران تھٲیِو یاد، ییٚمۍ سٕنٛدِس ڈٮ۪کس ژٕ مڈنہٕ آیکھ، یہِ ٲسۍتن میٲنۍ پٲٹھۍ طالبِ علم، میٲنۍ پٲٹھۍ ٲسۍتن نرِ مٔزوٗر۔ ضروٗری چھُنہٕ سارنٕے ہیٚکہِ افسر ٲسِتھ خاندار، ضروٗری چھا؟ کٲنٛسہِ ہیٚکہِ مےٚ ہیوٗ مٔزوٗر تہِ ٲسِتھ خاندار، کٲنٛسہِ ہیٚکہِ مےٚ ہیوٗ طالبِ علم تہِ ٲسِتھ خاندار، کٲنٛسہِ ہیٚکہِ مےٚ ہیوٗ زمیٖندار تہِ ٲسِتھ خاندار، مگر ییٚمۍ سٕنٛدِس ڈٮ۪کس مڈنہٕ آیکھ، یہِ ڈٮ۪کہٕ کٔرِنے پوٗرنس منٛز پروردگار۔ أمِس ڈٮ۪کس تھٲیزِ ہمیشہِ قدر، کیازِ بیان کوٚرُے محمد رسول اللہ صلی اللہ علیہ وسلم ہو، یُس یہِ خاوند چھُ، هو جنتک و نارک، خاوندٕے چھُے چانہِ جنتُک فٲصلہٕ کرن وول، خاوندٕے چھُے چانہِ جہنمُک فٲصلہٕ۔ اگر خاوندس بُتھ کھیوٚو، اگر خاوندس نافرمٲنی کٔرٕتھ، دِگر کیٛاہ کتھٕے، شام کیٛاہ کتھٕے، کھۄفتن کیٛاہ کتھٕے، فجر کیٛاہ کتھٕے، ظہر کیٛاہ کتھٕے، نفل کیٛاہ کتھٕے، سنت کیٛاہ کتھٕے، فرض کیٛاہ کتھٕے، کٕہٕنۍ سجدٕ تہٕ کٕہٕنۍ رکوع تہٕ کٕہٕنۍ قیام کری نہٕ قبول پروردگار۔ نماز چھِنہٕ پران مرد تہِ تہٕ زنہِ تہِ۔ ترٛٮ۪ن شخصن ہٕنٛز نمازٕے چھُنہٕ قبول کران پروردگار۔ ابو داؤد کتاب الصلاۃ، تِمن ترٛٮ۪ن منٛز چھِ اکھ خاتوٗن، أمِس چھِ نماز پٔرِتھ رۄب دپان نماز چھے نامنظور۔ یہِ چھِ رۄبس کُن، اسلامس کُن رجوع کران، مےٚ کیازِ نماز نامنظور؟ أمِس چھُ دیٖن ونان، خاوند چھُے ناراض، یوٚتام خاوند چھُے ناراض، نہ کرے فرض قبول، نہ کرے سنت قبول۔ اگر خاوند آسہِ رٲضۍ، اللہ اکبر، تیٚلہِ بوز انعام۔ جہنمس چھی ستھ دروازٕ، جنتس چھی ٲٹھ دروازٕ۔ نیران نیران بوز، أتھۍ سۭتۍ کرو اختتام۔ جنتس کٔژ دروازٕ؟ ٲٹھ۔ جہنمس کٔژ؟ ستھ۔ پروردگار، جہنمٕکۍ دروازٕ تھاو ییٚمہِ مجلس ہٕنٛدِ خٲطرٕ بنٛد، جنتٕکۍ دروازٕ ترٛاو یَلہٕ۔ آمین یا رب العالمین۔ واز چھُ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، اکھ جماعت گٔے جنتس منٛز دٲخل، تِم گژھن باب الصلاۃ کِنۍ۔ کپٲرۍ؟ بیٛاکھ جماعت گژھِ باب الریان، بیٛاکھ جماعت گژھِ باب الزکوٰۃ کِنۍ، بیٛاکھ جماعت گژھِ باب الجہاد کِنۍ، بیٛاکھ جماعت گژھِ باب الصدقہ کِنۍ، بیٛاکھ جماعت گژھِ باب التوبہ کِنۍ۔ یِتھے پٲٹھۍ چھُ واز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مجلس منٛز چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اللہ اکبر۔ دوٚپُن، کانٛہہ چھا سُہ ییٚمِس قیامس دۄہ ٲٹھوٕے دروازو گژھِ آلو، وَلہٕ یپٲرۍ گژھ دٲخل، وَلہٕ یپٲرۍ گژھ دٲخل۔ فرموس، "إني أرجو لأنت منهم۔" اسہِ چھِ وۄمید ژٕ چھُکھ تِمو منٛز یِمن قیامس دۄہ ٲٹھوٕے دروازو کرِ آلو ذاتِ پاک حضرت اللہ۔ ول سا ابا بکر، یپٲرۍ گٔژھِو دٲخل، یپٲرۍ گٔژھِو دٲخل، یپٲرۍ گٔژھِو دٲخل۔ اللہ اکبر۔ یہِ گوٚو مرد، مردو منٛز چھُ آمُت اکھ۔ مگر فرمووُکھ، ییٚمِس خاتوٗنہِ ژور وصف آسن، کٔژ؟ ژور صفت۔ برٛہ رٲنۍ پوٗرِچ میٲنۍ کوٗر تھایہِ یاد، میٲنۍ موج تھایہِ یاد، یِم بوزان آسن۔ مایِک چھِ چالوٗ، اوے چھِ أسۍ مایکہِ پٮ۪ٹھ نکاح پران، تاکہِ ماجہِ تہِ بوزن، کورِ تہِ بوزن۔ ییٚمِس ژور اوصاف آسن میانہِ کورِ، گۄڈٕنیُک وصف، إذا صلت المرأة خمسها، یۄس میٲنۍ موج، کوٗر، ہمشیر کٔژ وقت نماز آسہِ پران؟ پانٛژھ وقت نماز۔ کٔژ وقت؟ یہِ ؤنۍ زِ نہٕ ہتہٕ سا بانگ پڑھی۔ وُنہِ تہِ ما ونان بانگ پڑھی؟ ییٚلہِ بانگ پران مسجدِ منٛز، راتھ تامتھ آسہٕ ونان سانہِ ماجہِ، ہتہٕ سا بانگ پڑھی۔ دپان ٲسۍ، ہتہٕ سا بانگ پڑھکھ، ہتہٕ سا بانگ۔ مےٚ تہِ چھُ کرُن وضوٗ، ژےٚ تہِ چھُے کرُن وضوٗ، سارنٕے چھِ نماز پرٕنۍ، مرد ٲسۍتن یا زٔنۍ ٲسۍتن۔ پانٛژھ وقت نماز پٔرۍ زِ، گوٚو گۄڈٕنیُک وصف۔ إذا صلت المرأة خمسها وصامت شهرها۔ دوٚیِم وصف، بیٚیہِ تھایہِ ماہِ رمضان چہِ روزٕ۔ کٔژ وصف گٔے؟ زٕ۔ ترٛیٚیِم، وأحصنت فرجها، بیٚیہِ کَرِ پننِس شرمگاہس حفاظت، پننِس شرمگاہس، پننہِ شرمہِ حیاہس تہٕ شرمگاہس کَرِ حفاظت۔ کٔژ وصف گٔے؟ ترٛےٚ۔ ژوٗرِم، وأطاعت بعلها، بیٚیہِ کَرِ پننِس خاوندس اطاعت، بیٚیہِ کَرِ پننِس خاوندس، بیٚیہِ کَرِ پننِس خاوندس اطاعت۔ انعام کیٛاہ دِیَس رۄب؟ فرماوان، جنتس ٲٹھ دروازٕ۔ کٔژ دروازٕ؟ قیامت گژھِ بپا، أمِس خاتوٗنہِ یی وننہٕ، فلتدخل الجنة من أي أبواب شئت۔ اے اُمت چہِ کوٗرِ، ژےٚ چھتھ نماز پٔرمٕژ، ژےٚ چھتھ روزٕ تھٲومٕژ، ژےٚ چھُتھ کوٚرمُت پننہِ شرمہِ حفاظت، ژےٚ چھتھ کٔرمٕژ پننِس خاوندٕ سٕنٛز اطاعت۔ از دی انعام پروردگار ٲٹھوٕے دروازو، ییٚمہِ دروازٕ خۄش چھُے تمہِ دروازٕ گژھ جنتس اندر دٲخل۔ ییٚمہِ دروازٕ خۄش چھُے تمہِ دروازٕ گژھ جنتس اندر دٲخل۔ گوٚبرو میانیو، پنُن نکاح بنٲیِو سٮ۪ٹھاہ میوٗٹھ، سٮ۪ٹھاہ زیوٗٹھ۔ پنُن نکاح بنٲیِو سٮ۪ٹھاہ محبت سۭتۍ پوٚر۔ پانہٕ ؤنۍ گِنٛدِو، پانہٕ ؤنۍ ٲسِو، مٲلۍ مٲجۍ تہِ گٔژھِو خۄش۔ اگر چون بچہِ تہٕ چٲنۍ بچی آسہِ خانٛدرٕ پتہٕ پانہٕ ؤنۍ گِنٛدان، یہِ مہٕ ؤنِو، زامتُر گژھِ آسُن رُت۔ پننِس نیٚچوِس دِکھ نہٕ خانٛدارنہِ سۭتۍ کتھٕے کرنہٕ، أمِس تھایکھ ٹھوٚر، أمِس دپٮ۪کھ، یہِ کیٛاہ کوٚرُتھ؟ خانٛدرٕ پتہٕ لوٚگُکھ خانٛدارنہِ کُنُے یوت، خانٛدارنہِ ہٕنٛدۍ حقوٗق تہِ دِس نکھٕ والنہٕ، چٲنۍ حقوٗق تہِ والہِ نکھٕ۔ مہ کٔرِہُکھ خانٛدرٕ پتہٕ پنٕنۍ بچہِ تنگ۔ واریاہ بچہِ چھِ تنگ آمٕتۍ، یِمن مول موج خانٛدرٕ پتہٕ چھُ واریاہ غلط روی اختیار کران، دپان چھُس، ژٕ لوٚگُکھ وۄنۍ خانٛدارنہِ کُنُے۔ نہ، أمِس چھُ خانٛدارنہِ ہُنٛد تہِ حقوٗق، تِم دیٖہُس نکھٕ والنہٕ، خانٛدارنہِ سۭتۍ دیٖہُس گِنٛدنہٕ، خانٛدارنہِ سۭتۍ دیٖہُس اسنہٕ۔ یِہوٚے چھُ دیٖن، چٲنۍ حقوٗق تہِ والہِ نکھٕ۔ رب العالمین بنٲیِن یتھ نکاحس تہِ کامیاب نکاح، کامران نکاح، خوشحال نکاح، یِمن کٔرِن اسوٕنۍ زندگی عطا، یِمن کٔرِن خیر و برکت زندگی عطا۔